يا حائل القرآن قد خصك الرحمن بالفضل والتيجان والروح والريحان. سوال جوابش مجلس شیس انشاءاللہ تعالی 10 منٹ شو نماز ہے سوال جوابش مجلس شیس بیشیس ایدن اس تفسیر آخت بیشی کتاب اقصا چا مسلمان اسنش سلپ ایک پر ساتو وستام یلزن کے افراد شید زیاد تی مگر یم ساتن سلپ شام چا بگراون تم ساتن چا ساتو نفر اسمیت تو لہذا اس دمو کتاب تو بے قرآن مجید مگر یہ دمو اس اخر اس پر انشاءاللہ تو تامن بوزو سوال مشکو اس از کس درس اس متعلق مشکو اس سنکو اس از کس درس اس متعلق نبی پاس مطور مانا ابو القاسم کنیت تھاوی یس کعبہ تاکمان چھو سو کعبہ چھنز محمد تھاون اس عرب اس نہ میون عرب اس بلاون کنیت سے تم اس نے بلاون محمد لفظ سے کہیں تم اس نے تک چھن کہاں پرواہ یہ اس پائے گا ابو القاسم کے اس منع راجہ قول مطابق تو دیتا ہم پائے گا مطلب اس حیات نبی صلی اللہ علیہ وسلم درائی ام دنیا وہاں اگر کہاں ابو القاسم تھے کنیت تک چھن پرواہ کی یہ اس ایم موجب یوتن پیغمبر صاحب نے ذات مبارکہ سیتن کوئی قسم کا انہیں سو حلق پان گیا تاوی کورک مانا اور تیمہ اس نے محمد انہیں ناو سیتے اس نے تیم پکارن کیا تیمہ اس اکثر بیشتر ناو مہنویز کنیت پکارن بہرحال گھسن یہ الفاظ استعمال کریں ہت پہ اگر بدل کا ناو تیس بچس تو کوشش گھس کریں مثبت مزے ہچن تمہ پہ اگر کم ون تو یہ مراد یہ بچہ یہ پیغمبر صاحب مراد کی قول اللہ بغیر علم سو گو قول اللہ بغیر علم مثال کے طور پر کان شخص دے اللہ تعالی سند طرف زبان دبی اللہ تعالی کہہ رہی اتپور اللہ تعالی کہہ رہی اتپور تبی سی وانے چکے دے سی پتہ اللہ تعالی کہہ رہی سوش بدل ماس مگر بیا گو کان شخص زنی اس یوتن سوانے قران مجید اس مچ ات پٹ اللہ تعالی ان فرمومت پتا اس نتے وای اس نے اس پای انشاءاللہ تعالی فرمومت کہ نہیں کر منسوب اللہ تعالی اس کو تب اللہ تعالی چ ات پٹ فرمومت قران مجید اس شو کبیرہ گورا اگر یہ حلال سن تل شو اگر حلال سن تل شو موضوع حدیث اس وے جہنم ضعیف حدیث اس نہ ضعیف حدیث کیا تاس مشن یوان احمد لبنے کی ضعیف حدیث اس مز مش یوان احمد لبنے موضوع اس مش یوان احمد لبنے تم موجود ضعیف حدیث کو کون سا ام موجب گسن ضعیف کہ امس راوی اس کو قدرتی آفت دی یس مز امس خط ہوئی شو بیان کرنے اس میں جس تم حکم چھ کہ یوتام نے ونو یہ شو ضعیف ون بغیر یہ شو بیان کرن جائز کی نہ نہ وعید چھس نہ یوتا کی وعید چھس نہ یوتا کی البتہ اگر تمس باسن اس خبر چھا کہ نہ تل چھس اب من حدث عني بحديث يرى انه كذب يا يرى انه كذب هو احد الكاذب اگر تمس باس کی چھا اپ تل پے جس نے مانن کی مے نش بخاری شریف چھ تات مز فلم یعرف مے نش نسخہ چھ بخاری شریف ات مز فلم یعرف فراجع حتی یعرف یہ چھ نسخہ مز ہیکن فرق کرس دونوں صحیح تباس مز ہیکس فرق یہ الفاظ فرق یت مز ہیک نسخہ مز ام سی فرق وچھ جس مے نش یہ مے نش من سمی اشیئن فراجع حتی یعرفہ
آ یہِ ہیٚکہِ صحیح ٲسِتھ، مُمکِن چھُ ییٚمِس نُسخہٕ وٲلِس آسہِ یہِ لفظ پیوٚمُت، مُمکِن چھُ ییٚمِس آسہِ یہِ لفظ پیوٚمُت. البتہ دۄن تامَتھ چھُ آمُت یَتھ منٛز تہِ فرمو پیغمبر صٲبَس. یِمو چھُ پرٛژھمُت اکھ سوال اکھ سِلپی ہِنٛدِ ذٔریعہٕ کہِ کیٚنٛہہ لُکھ ہسا چھِ وَنان بُخاری شریٖف پَرٕنۍ چھِ مُشکِل، حالانٛکہِ قۄرآن مجیٖدَس مُتعلِق چھِنہٕ وَنان کیٚنٛہہ قۄرآن مجیٖد چھُ پَرُن مُشکِل. اَمہِ سۭتۍ ما چھِ گژھان گُلو بُخاری شریٖفَس مُتعلِق کہِ قۄرآنِ مجیٖد ہسا چھُ آسان تہٕ بُخاری شریٖف چھُنہٕ آسان کیٚنٛہہ؟ نمبر اکھ چھُ یہِ کہِ قۄرآنِ مجیٖد چھُ آسان دُنہِچو ساروی کِتابو کھۄتہٕ، یہِ چھُ نبی اللہ تعالیٰ ہن پانے دیُتمُت، اَمیُک نہ تذکر کوٚرمُت تہٕ پانے اَمِچ گوٲہی دِژمٕژ، ثبوٗت دیُتمُت. وَلَقَدْ یَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ. نمبر زٕ، یُس نبی صلی اللہ علیہ وسلم نِشن ثٲبِت احادیث مُبارکہ چھِ تِمن ہِنٛدۍ چھِ مُختٔلِف درجات. کیٚنٛہہ احادیث مُبارکہ چھِ واریاہ سہل، کینٛژن منٛز چھِ الفاظ مُشکِل، یِمن الفاظن خٲطرٕ شرح وٕچھُن ضروٗری چھُ یا ڈِکشنری وٕچھِنۍ ضروٗری چھُ. کیٚنٛہہ چھِ تِم تہِ یِم زَن مُجرد عربی زبان زاننہٕ سۭتۍ تہِ اِنسانس فِکرِ ہٮ۪کن تٔرِتھ. اور تَمہِ پَتہٕ یُس زَن بُخاری شریٖفس مُتعلِق چھِ، یۄس اَسہِ سَکھ، سُہ ہیٚکہِ ٲسِتھ بُخاری شریٖفس منٛز یہِ چیٖز مُشکِل کہِ اِنسانَس تَگہِ پرٛزناوُن اما اِمام بُخارین کیازِ اوٚن یہِ حدیث یَتھ بابس، یعنی بابٕچ تہٕ حدیٖثٕچ مُطابِقت سَمجھی، یہِ چھُ تھوڑا مُشکِل. نَتہٕ بَذاتہِ خۄد حدیٖث مُبارک یِم چھِنہٕ مُشکِل کیٚنٛہہ. اَگر کانٛہہ وَنہِ بُخاری شریٖف چھُ مُشکِل، یِہے حدیٖث مُبارک یُس بُخاری شریٖفس منٛز ییٚمہِ ساتہٕ یِہے آسہِ اِبنِ ماجہَس منٛز، تیٚلہِ چھُنا تٔمِس وَنو اِبنِ ماجہ، یِہے حدیٖث مُبارک ییٚلہِ آسہِ تِرمِزی شریٖفس منٛز، تیٚلہِ چھُنا تٔمِس وَنُن تِرمِزی شریٖف چھُ مُشکِل. لِہذا یہِ ہیٚکہِ ٲسِتھ اَمہِ موٗجوٗب بُخاری شریٖف پَڑٕنۍ چھِ مُشکِل اَگر کانٛہہ یہِ وَنہِ کہِ اَمہِ موٗجوٗب کہِ یُس، کیازِ اَمہِ سۭتۍ نہ سا چھُنہٕ جلدی چھُنہٕ سَمجھ یِوان اَما اِمام بُخارین کیازِ اوٚن یہِ باب یَتھ حدیٖثَس خٲطرٕ یا کیازِ اوٚن یہِ حدیٖث یَتھ بابَس، بابٕچ تہٕ حدیٖثٕچ مُطابِقت سَمجھی چھُ تھوڑا مُشکِل گژھان طالبہِ علمَس، تہٕ تَمہِ موٗجوٗب ہیٚکہِ طالبہِ علمَن منٛز یہِ چیٖز ٲسِتھ عام کہِ ہے بُخاری شریٖف چھُ تھوڑا سَکھ پَہَم، وَرنہ چھَنہٕ سۄ کَتھ کیٚنٛہہ. یا اگر کانٛہہ ہیٚکہِ اللہ تعالیٰ بَچٲیِن أسۍ نِمو نہٕ گۄڈَے سُہ زوٚن کیٚنٛہہ، کانٛہہ ہیٚکہِ سٲزِش تہِ کٔرِتھ، لُکَن وَنہِ بُخاری چھُ مُشکِل تاکہِ یُتھ نہٕ بُخاری پَرنہٕ، یِمن وَنہِ مُسلِم چھُ مُشکِل یُتھ نہٕ یِم مُسلِم پَرنہِ، لُکَن روزِ یی ذہنَس منٛز ہے بُخاری شریٖف چھُ مُشکِل، مُسلِم شریٖف چھُ مُشکِل. ییٚتہِ چھِ عام کَتھا مُسلِم شریٖفُک مُقدِمہٕ چھُ مُشکِل، یہِ ٲسۍ سٲنِس طالبہِ علمِس دورَس منٛز تہِ وَنان، ہے مُسلِم شریٖفُک مُقدِمہ چھُ مُشکِل. حقیٖقتَس منٛز چھُ یہِ چیٖز کہِ یہِ ہیٚکہِ بعض اوقات کٲنٛسہِ طالبہِ علمَس مُشکِل گٔژھِتھ، مگر یہِ چھُنہٕ ضروٗری یہِ آسہِ سارنٕے خٲطرٕ مُشکِل. اور کُنہِ ساتہٕ چھِ ہُہنٛزٕے کَتھ پَکان برونٛٹھ، یُس ییٚمِس یہِ مُشکِل گژھان سُہ دَپان یہِ چھُ مُشکِل، پَتہٕ چھُ کُنہِ ساتہٕ سۄے کَتھ برونٛٹھ پَکان یہِ چھُ مُشکِل، مگر سۄ کَتھ چھَنہٕ حقیٖقت آسان. البتہ قۄرآنِ مجیٖد چھُ واریاہ سَہل ہیٚچھنہٕ خٲطرٕ، نہ یہِ چھِ بٲتِل، یہِ چھَنہٕ صحیح کیٚنٛہہ، یہِ چھِ بٲتِل، یہِ چھَنہٕ صحیح کیٚنٛہہ. اَسہِ نِش چھِ سِلپہٕ چھِ اَسہِ نِش اَکہِ پٮ۪ٹھ سَتووُہَس تام، ژۄداہ نمبر سِلِپ ییٚمِس نِش آسہِ، ژۄداہ نمبر سِلِپ قۄرآنِ مجیٖد چھِ اَسہِ نِش تفسیٖر، أسۍ کَرو تفسیٖر پٮ۪ٹھ شروٗع. تَلہ سِلِپ وٕچھِو تُہۍ کٔمِس نِش کۄس سِلِپ چھِ، ژۄداہ نمبر سِلِپ، یہِ چھا تۄہہِ نِش ماشاء اللہ، اللہ تعالیٰ دِنو جزاے خیر، بیٚیہِ دِنو اَمیُک نفع، یہِ پٔرِو تُہۍ اِنشاء اللہ تعالیٰ اجرِ عظیٖم واتہِ. یہِ چھِ تفسیٖر حظ تھوٚمُت جمعیت اہلِ دین جموں کشمیٖرن، اور یہِ چھِ تِمو مطلب کینٛژھا تھوٚمُت مُفت تقسیٖم خٲطرٕ تہِ، تہٕ کینٛژھا چھِ تِم اَتہِ مکتبس پٮ۪ٹھ مۄختصر قۭمتس یہِ تہِ چھِ تیار گوٚمُت تِتسٕے کٕنان. یہِ چھُ جمعیت اہلِ دیٖسن یِہُس سوپمُت، مُختٔلِف کامہِ چھِ تِمو کَرِمَژٕ شعبہِ نشرِ اِرشاد کہِ ذٔریعہٕ، اکھ چھِ یہِ تفسیٖر تہِ، تفسیٖر احسن البیان، تہٕ یہِ چھُ یِمن ہدی یِمن دِنہٕ ییٚمہِ درسٕکۍ طرفہٕ، اللہ تعالیٰ دِنۍ یِمن جزاے خیر. سِلِپ نمبر کاہ یِمن نِش آسہِ تِم یِن، اَسہِ چھِ دوٚیِم ییٚتٮ۪ن حظ سچا مُسلمان سِلِپ نمبر، اللہ تعالیٰ دِنو جزاے خیر، یِم چھِ اَسہِ اُستاد سٕنٛدۍ فرزن، اللہ تعالیٰ واتنٲو اَمہِ سۭتۍ نفع.